مشروو، دُکانن پٮ۪ٹھ آو نبی سُنٛد علم تولنہٕ، وتن منٛز آو نبی سُنٛد علم تولنہٕ، نبی صٲبنِس مویس آو انکار کرنہٕ، نبی صٲبنِس ذاتس آو اٹیک کرنہٕ، اولیاءن ہٕنٛدِس ذاتس آو اٹیک کرنہٕ، صاحب صٲبن آو بُرٕ بلہٕ وننہٕ۔ مجھے بتاو، یِمن ربِ کائناتن ووٚن، رضی اللہ عنہم ورضوا عنہ، میانیو صحابو، میں تم سے راضی ہوں، تم مجھ سے راضی ہو جاؤ۔ ییٚتہِ نہ آو نہٕ نبی پاکس بخشن، از آو یِوان وننہٕ، مویُن نبیس نعوذ باللہ، یہِ بنے بزنس۔ مےٚ دِیٖزیو معٲفی، یہِ نہٕ کٲنٛسہِ بُرٕ لگہِ۔ بہٕ چھُس نہٕ تلنم پٮ۪ٹھ نہٕ تھاوان، مجھے عادت نہیں ہے۔ میں بات کروں قرآن سے کروں، میں بات کروں حدیث سے کروں۔ سنو میانیو جوانو، ڈاکٹر اقبال کا فرمان ہے، جب تک میرے نبی کو دلوں میں نہ بساؤ گے، جب تک میرے نبی کی محبت دلوں میں نہ بساؤ گے، تب تک کامیاب نہیں ہو جاؤ گے، تب تک کامیاب نہیں ہو جاؤ گے، آگے نہیں چلو گے۔ توٚتام چھُو ناکام، توٚتام چھُو ناکام، یوٚتام نہٕ دِلن منٛز بسٲیِو محبت جناب محمد۔ آ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ولا بوز میون تاجدار کیٛاہ فرماوان۔ ییٚتہِ آو وننہٕ، دپان موے نبی روٗد توٚتُے تامتھ یوٚتام نبی اوس۔ دپان نعوذ باللہ نبی تہِ روٗد نہٕ کُنے۔ تُہۍ چھا مےٚ کُن لگس؟ یہِ نہٕ کٲنٛسہِ بُرٕ لگہِ، سُہ کرِ پٲر۔ مےٚ دِیٖزیو معٲفی۔ مگر میون تاجدار فرماوان صلی اللہ علیہ وسلم، ربِ کائناتن فرمونس، اے میانہِ محبوب، ژٕ بنوومکھ شانہٕ وول۔ وما هو على الغيب بضنين۔ اے میانہِ محبوب، ژٕ نہ حض چھُکھ نہٕ غٲب وننس منٛز بخیل۔ سُہ نہ حض چھُنہٕ کانٛہہ علم یُس نہٕ مےٚ ژےٚ عطا کوٚرُے۔ باقٕے پیغمبر أنۍ مےٚ دُنیاہس، یُس یِمن سارنٕے پیغمبرن علم عطا کوٚرُم، سُہ کوٚرمَے سورُے ژےٚ عطا یا رسول اللہ۔ تِم پیغمبر بنٲیِم، مگر ساروٕے منٛز بنوومکھ شانہٕ وول ژٕ۔ تِم تہِ بنٲیِم افضل، مگر ساروٕے منٛز بنوومکھ افضل ژٕ۔ تِم تہِ بنٲیِم کمال وٲلۍ، ساروٕے منٛز بنوومکھ کمال وول ژٕ۔ تِم تہِ بنٲیِم شانہٕ وٲلۍ، مگر ساروٕے منٛز بنوومکھ شانہٕ وول ژٕ۔ تِم پیغمبر تہِ بنٲیِم پایہِ بٔڑۍ، پایہِ بٔڑۍ، مگر ساروٕے منٛز بنوومکھ عظمت وول، شانہٕ وول ژٕ یا رسول اللہ۔ اوے فرماوان میون تاجدار صلی اللہ علیہ وسلم، ولا ولا میانہِ جوانو، دُکانن پٮ۪ٹھ ڈسکس کرن والیو، ییٚلہِ ژےٚ نبی پاکن ذات، یِہنٛدِس علمس، یِہنٛدٮ۪ن کردارن، یِہنٛدِس مویس اٹیک کوٚرُتھ، ربن دوٚپ مےٚ ولہٕ، ژےٚ چھُے نا معلومٕے، ییٚمۍ نہٕ نبی میون پرٛزنوو، تٔمِس یی نہٕ میون پروردگارِ کائنات تہِ سمجھ۔ توجہ تھٲیِو برائے مہربٲنی، کیازِ مےٚ چھُنہٕ زیادٕ وقت کینٛہہ۔ مۄختصرن کرٕ بہٕ کینٛہہ کلمات عرض تُہنٛدِس خدمتس منٛز۔ بیان کوٚر جناب رسول اکرم صلی اللہ علیہ۔ اہن حض، میانہِ نبی ؤنِو، دوٚپُن، ان اللہ قد رفع للدنیا۔ دوٚپُن، پروردگارن سورُے دُنیا۔ توجہ، توجہ۔ مےٚ چھَنہٕ مایکہِ ہٕنٛز ضروٗرت، تُہۍ تھٲیِو مےٚ کُن توجہ۔ پروردگارِ کائناتن سورُے دُنیا، سورُے، شاباش، شاباش، سورُے۔ اب سن لو، وعلمک ما لم تکن تعلم۔ اے میانہِ نبی، یہِ نہٕ ژٕ زاننٕے اوسُکھ، تہِ زانرووُکھ خدایَن۔ یہِ زانرووُکھ خدایَن۔ اے میانہِ محبوب، کیٛاہ؟ دوٚپُن، یہی تو بات ہے، ان اللہ قد رفع لی الدنیا۔ پروردگارن سورُے دُنیا، وانا انظر الیہا، یہِ کوٚرُن مےٚ برونٛٹھ کَنہِ سورُے جمع۔ یہِ کوٚرُن سورُے مےٚ برونٛٹھ کَنہِ حٲضِر۔ یہِ چھُس بہٕ سورُے دُنیا وٕچھان۔ ییٚلہِ سورُے دُنیا خدایَن اوٚن کَتٮ۪ن آو ترٛاونہٕ؟ نبی صٲبَس۔ سورُے دُنیا آو جمع کرنہٕ، سٲرٕے کائنات آیہِ جمع کرنہٕ، سورُے دُنیا آو وَننہٕ، اللہ اکبر، یہِ آو سورُے أکی جایہِ جمع کرنہٕ، یا میٲنِس نبی پاکَس برونٛٹھ کَنہِ ترٛاونہٕ۔ اہن میانہِ محبوب، دوٚپُن، وَإِلَىٰ مَا هُوَ كَائِنٌ فِيهَا إِلَىٰ يَوْمِ الْقِيَامَةِ۔ دوٚپُن، بہٕ حض چھُس وۄنۍ ییٚمہِ کائناتٕکۍ سٲری حال زانان، یِم قیامتس تام گژھن وٲلۍ چھِ۔ او نبیَس انکار کرن والیو، یہِ ونُن موے روٗد نہٕ کُنے، نبی روٗد نہٕ کُنے، نعوذ باللہ۔ مگر میون تاجدار صلی اللہ علیہ وسلم فرماوان، دوٚپُن، بہٕ چھُس ییٚمہِ دُنیہٕکۍ حال سٲری زانان، یِم قیامتس تام گژھن وٲلۍ۔ شاباش، یِم قیامتس تام گژھن وٲلۍ۔ دوٚپُن، یِم حض چھُس یِتھے پٲٹھۍ وٕچھان، یِم حض چھُس یِتھے پٲٹھۍ وٕچھان۔ میانہِ نبی کِتھ پٲٹھۍ؟ دوٚپُن، کأنما انظر کفی ہذہ۔ دوٚپُن، زن چھُ منٛز اتھس دانہٕ پھوٚلا نظرِ یِوان۔ تُہۍ چھا توجہ؟ میون نبی چھُ ییٚمہِ کائناتُک مشاہدٕ وٕنکیٚس تہِ کران۔ دوٚپُن، یِتھ پٲٹھۍ چھُس بہٕ قیامتس تام یِم واقعات گژھن، حالات گژھن، تِم چھُس بہٕ۔ اور کِتھ پٲٹھۍ چھُس زانان؟ اللہ اکبر۔ کأنما انظر کفی ہذہ۔ اتھس دانہٕ پھوٚلا نظرِ۔ زن چھُ منٛز اتھس دانہٕ پھوٚلا نظرِ۔ یہِ چھُ میون جوان ترٛٮ۪ن دۄہن نٮ۪ماز پران، ژورن دۄہن نٮ۪ماز پران، پانٛژن دۄہن نٮ۪ماز پران، ژوٗرمہِ دۄہہِ چھُ نوٚوُے فلاسفریا ونان، نبیَس انکار، اولیاہن انکار، ہٕنٛدِ شانس انکار، صحابن انکار۔ سُنو میانیو جوانو، میون نبی دپان، یہِ قیامتس تام گژھن وول، سُہ چھُس بہٕ زانان، سُہ چھُس بہٕ ییٚمہِ آیہِ وٕچھان، زن چھُ منٛز اتھس دانہٕ پھوٚلا۔ یا ییٚلہِ ژٕ وۄنۍ نالایق وَن، میون نبی چھا بوزان؟ وَن، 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 وَن۔ ژٕ کَتہِ پٮ۪ٹھ چھُکھ نالایق؟ وَن، میون نبی چھا زانان؟ دَپ، اَہَن حض، زانان چھُ میون نبی۔ یہِ ژٕ زانہِ پرٛزنایَکھ، یہِ ژٕ نالایق کَتہِ پٮ۪ٹھ، یہِ چھُ سورُے زانان میون نبی۔ میون تاجدار چھُ آز تہِ کائناتَس مُشاہدٕ کران۔ میٲنِس تاجدارَس چھُ سورُے کائنات پریکٹیکل برونٛٹھ کَنہِ تھاونہٕ۔ میون نبی دَپان، قیامتَس تامَتھ چھُس بہٕ سٲری حال ییٚمہِ آیہِ زانان، زن چھُ منٛز اتھس یعنی دانہٕ پھوٚلا نظرِ یِوان۔ توے ووٚنُن شٲعرن، دوٚپُن، سر عرش پہ ہے تیری گزر، دل فرش پر ہے تیری نظر، ملکوت و ملک میں کوئی شے نہیں، او وہ جو تجھ پہ عیاں نہیں۔ دوٚپُن، کائناتس منٛز چھُنہٕ کانٛہہ چیٖز، کائناتس منٛز چھُنہٕ کانٛہہ چیٖز، ییٚمیُک نہٕ علم چھُ جناب محمد رسول اللہ۔ نماز پٔرِتھ تہِ بیٚیہِ گۄستاخِ رسول صلی اللہ علیہ وسلم۔ نماز پٔرِتھ تہِ بیٚیہِ تِتھی ٲسۍ۔ یِم کرتوٗت ٲسۍ منافقن منٛز، یِم وٕنکیٚن کٮ۪ن اَڑٮ۪ن نمازٮ۪ن منٛز چھِ، مجھے معاف کرنا۔ ییٚمِس نبی پاکن ہٕنٛز ذات سمجھ یی، تٔمِس چھُنہٕ سمجھ یِوان۔ آ، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اوے فرمو میٲنۍ تاجدارن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ولا ولا میانہِ جوانا بوز، دنیا میں کیا ہو رہا ہے، یہِ چھُ نبی زانان، قبر میں کیا ہو رہا ہے، یہِ چھُ نبی زانان۔ یہِ تہِ بوٗزِو میانیو جوانو، میون تاجدار فرماوان، حضرت ابن عباس رضی اللہ عنہ، عن ابن عباس مر النبی بقبرتین، بقبرین۔ فرماوان حضرت عباس رضی اللہ عنہ روایت کران، اکہِ دۄہ چھُ نبی پاک پکان، ییٚلہِ پکان پکان گٔے، بُتھِ وٕچھ زٕ قبرٕ جناب محمد رسول اللہ۔ ؤنِو سٲری کٔژ قبرٕ؟ اگر بہٕ وٕنکیٚن کیو جوانو پرٛژھ، او میانہِ جوانو، وقتہٕ کیو شیخ الحدیثو، وقتہٕ کیو مفتیو، مےٚ دیٖتو جواب، تُہۍ چھِو دپان یُتھ نبی تہِ چھِ أسۍ، یُتھ نبی نعوذ باللہ تہِ گٔے أسۍ، نبی تہِ اوس کھٮ۪وان أسۍ تہِ چھِ کھٮ۪وان۔ مجھے بتا، مےٚ ؤنۍتو، قبرِ منٛز چھُ میت، مجھے بتا مرد ہے کہ عورت ہے؟ قبرِ منٛز چھُ میت، اسے عذاب ہو رہا ہے، کس وجہ سے ہو رہا ہے؟ کیا وجہ، کیا دلیل، کُس گناہ چھُ؟ سورُے بیان کران جناب محمد رسول اللہ۔ حضرت عباس رضی اللہ عنہ روایت کران، ییٚلہِ ٹوٹھ نبی پکان پکان گٔے، دو قبروں پہ گزر ہوا، فقال انہما لیعذبان وما یعذبان فی کبیر۔ یا فرمو جناب محمد رسول اللہ۔ ولا میانہِ جوانو، نبی صٲبن علم تولن والیو مفتیو، او سٹیجن کھسن والیو مفتیو، نبی پاک علیہ الصلوۃ والسلامن علمس رکڑ لاگن والیو مفتیو، سنو، سنو، کیا فرمو میٲنۍ تاجدارن؟ حضرت عباس کرن روایت، فرمو نبی پاک صلی اللہ علیہ وسلم، ییٚلہِ یِمو قبرو کِنۍ پکان پکان گٔے، اتی فرموکھ، انہما یعذبان۔ او میانیو صحابو، یِمن دۄشوٕنی قبر والٮ۪ن چھُ عذاب چلان۔ یِمن دۄشوٕنی قبر والٮ۪ن چھُ تلاوان، یِمن دۄشوٕنی قبر والٮ۪ن کیٛاہ چھُ چلان؟ مےٚ دیٖتو ثٲبت کٔرِتھ وحی آیہِ نبی پاکس۔ نہ، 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 میون نبی چھُ زانان کیٛاہ وجہ ہے، یِمن کیٛازِ چھُ عذاب۔ تاجِ نبی وجہ، دوٚپُن، وما یعذبان فی کبیر، یِم ہا چھِ بٔڑۍ زٕ گۄناہ گار۔ اللہ اکبر۔ بیان کیا کوٚر رسول پاک علیہ الصلوۃ؟ ول ول میانہِ جوانو، وۄنۍ چیٖنیو کنو بوز، دماغ تھٲیزِ ییٚتی، ذہن تھٲیزِ ییٚتی میانہِ جوانا۔ یِہوٚے چھُ تحریک صوت الاولیُک پیغام، تتہِ کٮ۪ن علماہن ہُنٛد پیغام، تتہِ کٮ۪ن مفتیانِ عظامن ہُنٛد پیغام، جایہِ جایہِ، نگر نگر، گرٕ گرٕ یِہوٚے دعوت۔ وۄنۍ نا نبی مٔشرایَن، نبی گوٚو وۄنۍ مٔشِتھ، زن یہِ سٲرسٕے پیوٚو تاوَن، نمازن پیوٚو تاوَن، حج کرنس پیوٚو تاوَن، طواف کعبہ پیوٚو تاوَن۔ اگر گُستاخ بنیو جناب محمد رسول اللہ۔ یِم چھِ بٔڑۍ زٕ گۄناہ گار۔ اہن حظ، ٹاٹھہِ نبی ونان کیٛاہ چھُکھ؟ تُہۍ چھا مےٚ کُن؟ اَکہِ وِلہِ ؤنۍتو محبتن یا رسول اللہ۔ وۄنۍ کیٛاہ گٔیوٕ بیدار؟ تَنہٕ ٲسِو تُہۍ شٔنگِتھ۔ بیٚیہِ ؤنِو محبتن یا رسول اللہ۔ میون ٹوٹھ نبی فرماوان، ولا ولا بوز جوانو، قبر میں عذاب ہو رہا ہے۔ بٔڑۍ گۄناہ گار چھِ، گۄناہ کیٛاہ چھُکھ میانہِ محبوب؟ دوٚپُن، اما احدہما فقال لا لا یستتر من البول۔ اکھ چھُ یِمو منٛز سُہ یُس پِشاب اوس کران، مگر پِشاب نِش اوس نہٕ پنٕنۍ پلو بچاوان۔ پِشاب اوس کران، پِشاب چھِکو نِش اوس نہٕ پنُن لباس بچاوان، اوے چھُ أمِس عذابِ قبر۔ تلا ؤنِو، اوے چھُ أمِس عذابِ قبر۔ اہن حظ میانہِ نبی، تُہۍ ؤنۍتو، دوٚپُن، واما الآخر فکان یمشی بالنمیمۃ۔ دوٚیِم حظ چھُ سُہ یہِ اوس چُغل خوری کران۔ اے میانہِ محبوب، ژےٚ چھُیا پتہ یِم کر موٗدۍ، یِم کر کٔرِکھ دفن، گۄناہ کیٛاہ چھُکھ؟ مگر میون ٹوٹھ نبی فرماوان، قبرِ منٛز چھِ زٕ گۄناہ کیٛاہ چھُکھ، عذاب چھُکھ چلان، گۄناہ تہِ کیٛاہ چھُکھ؟ یہِ تہِ چھُ یورے بیان کران جناب محمد رسول اللہ۔ اللہ۔ گۄڈٕنیُک چھُ سُہ پِشاب اوس کران، پلو اوس نہٕ بچاوان۔ دوٚیِم چھُ سُہ، یہِ کیٛاہ اوس کران؟ اے میانہِ نبی، وۄنۍ کیٛاہ کرکھ؟ نبیَس اختیار نہ ونن والیو، نعوذ باللہ، نبیَس تہِ محتاج ونن والیو، نبی سٕنٛدِس علمس انکار کرن والیو، نبی صٲبنہِ منگنس انکار کرن والیو، آ جاؤ سنو، میون تاجدار کیٛاہ کران؟ اہن میانہِ محبوب حضرت عباس روایت کران، دوٚپُن، ثم اخذ جریدۃ رطبۃ فشقها حنفین ثم غرر فی کل قبر واحدۃ۔ امہِ پتہٕ کٔر کٲم میٲنۍ تاجدارن جناب محمد رسول اللہ، کھٔزرٕ کُلِس أنِن کھٔزٕر لنڈا اکھ پتھر وٲلِتھ۔ کھٔزٕر لنڈے کٔمۍ؟ رسول کریم۔ اگر وٕنکٮ۪ن میٲنۍ جوانن پوشہٕ بُکا قبرِ پٮ۪ٹھ ترٛوو تہٕ یہِ بنیو مُشرِک۔ کتھ کٔرِو؟ ییٚتہِ آو وننہٕ قبرستان گژھُن تہِ گوٚو وۄنۍ شرکٕے۔ یُس زیارت پٮ۪ٹھ گژھِ تہٕ سُہ تہِ گوٚو شرکٕے۔ یُس قبرِ پٮ۪ٹھ پوشہٕ مۄٹھا ترٛاوِ تہٕ سُہ تہِ گوٚو شرکٕے۔ مگر ییٚلہِ تِہنٛدۍ عٲلِم ترٛاوَن، تِم گٔے توحیٖد وٲلۍ۔ ییٚلہِ أسۍ کرو نعوذ باللہ، ہمیں اس مشرک کا فتویٰ دیا جاتا ہے۔ مجھے معاف کرنا میانیو جوانو، انا میانہِ محبوب ژےٚ کیٛاہ کوٚرُتھ؟ دپان نبی پاک وۄنۍ کھٔزرٕ لنڈا وٲلِس۔ کیٛاہ أنِتھ؟ کھوژرٕ لنجہِ سۭتۍ گژھِ ہا کینٛہہ؟ وٕنکٮ۪ن ییٚلہِ مُفتی صٲبس اگر پرٛژھو، سُہ دپان، اتھ سۭتۍ کیٛاہ گژھِ؟ مگر میٲنۍ تاجدارن کھوژرٕ لنڈا وٲلِتھ انان، تاجِ نبی، اتھ کیٛاہ کرکھ؟ میون ٹوٹھ نبی ییٚلہِ کھوژرٕ لنڈا بۄن انان وٲلِتھ، اتھ کرِ نبی پاکن اتھ مورِ زٕ حصہٕ۔ کٔژ حصہٕ کٔرنس؟ زٕ ٹُکرٕ کٔرۍ میٲنۍ تاجدارن صلی اللہ علیہ وسلمن۔ اکھ ٹُکرٕ تھووُن أکِس قبرِ پٮ۪ٹھ، بیٛاکھ ٹُکرٕ تھووُن بیٚیِس قبرِ پٮ۪ٹھ۔ صحابو کوٚر عرض، قالوا یا رسول اللہ، بما صنعت هذا؟ میانہِ محبوب، زُو وَنوے، از تامَتھ کٔروٕ نہٕ یہِ عمل کینٛہہ، از کۄس عملہ چھِو کران یا رسول اللہ؟ جو نبی جانتا ہے، تہِ چھِو نہٕ تُہۍ زانان میانیو صحابو۔ وعلمک ما لم تکن تعلم، یہِ نہٕ بہٕ زاننٕے اوسُس، تہِ تہِ کوٚرُن عطا پروردگارن۔ دنیا میں کوئی شے نہیں جسے میں نہیں جانتا ہوں۔ تاج نبی وۄنۍ دوٚپُن، ہو ژےٚ چھُے نا معلوم، ییٚتہِ چھُ بوٚڑ بار غٲب دان، سُہ گوٚو پروردگار۔ ییٚلہِ نہٕ سُہ کھٔٹِتھ بیوٗٹھ، اللہ نور السماوات والارض، کائناتُک نوٗر، زٔمیٖنن ہُنٛد نوٗر، آسمانن ہُنٛد نوٗر چھُ پروردگار۔ سُہ وُچھ میٲنۍ رسول کریٖمن، سُہ وُچھ میٲنۍ رسول کریٖمن۔ اوے ووٚنُس نعت خوانن، دوٚپُن، اور کوئی غیب کیا تم پہ نہاں ہو بلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ دوٚپُن، میانہِ محبوب، دُنیاہس منٛز چھا سُہ کانٛہہ غٲب یُس نہٕ ژٕ زانان چھُکھ؟ بوٚڑ بار غٲب دان چھُ پروردگار، سُہ تے ژےٚ وُچھُتھ یا رسول اللہ۔ سُہ تہِ وُچھ میٲنۍ تاجدارن، سُہ تہِ وُچھ میٲنۍ۔ اوے ووٚنُن پتہٕ یِمن بے عقلن، کمن؟ انکار کرن والٮ۪ن، کم علمن، کم فہمن۔ دوٚپُن، عقل ہوتی تو خدائی سے نہ لڑائی لیتے۔ عقل ہوتی تو خدا سے نہ لڑائی لیتے۔ یہ کتھا ہے اسے منظور بڑھانا تیرا۔ اے میانہِ محبوب، دُنیاہس منٛز آسن تِم لوٗکھ، یِم چٲنۍ عظمت کرن کوٗشش گٹاونٕچ، چٲنۍ ذِکر کرن کوٗشش بنٛد کرنٕچ۔ نعوذ باللہ، مگر ژےٚ چھُے بڑاون وول ذاتِ پاکِ حضرت اللہ۔ اے میانہِ نبی، کِتھ پٲٹھۍ؟ دوٚپُن، ورفعنا لک ذکرک۔ رب چھُس دپان، چٲنۍ ذِکر کر اَسہِ بُلند یا رسول اللہ۔ تُہۍ پٔرِو، سورُے چھُ بٔرِتھ ذِکرِ جناب محمد۔ نبی صٲب وۄنۍ کھٔزرٕ مورِ زٕ، اکھ مور، اتھ کٔژ ٹُکرٕ کٔرِتھ؟ بیٛاکھ حصہٕ۔ از تام چھُو نہٕ یہِ کوٚرمُتُے زانٛہہ۔ از تام چھُو نہٕ۔ امہِ سۭتۍ کیٛاہ گژھِ سانہِ محبوب؟ یہِ کیٛاہ وجہ، یہِ کیٛاہ دٔلیٖل؟ یور فرمونکھ میٲنۍ کائناتٕکۍ تاجدارن۔ فقال النبی، یور فرمو میٲنۍ تاجدارن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، لعلہ ان یخفف عنہما ما لم ییبسا۔ حضور پاک فرمو صلی اللہ علیہ وسلم، فرمونکھ میانیو صحابو، یِمن ہا چھُ عذاب چلان، مگر یوٚتام یہِ کھٔزٕر موٗر یِہٕنٛزن قبرن پٮ۪ٹھ تل روزِ، تیٖتِس کالس گژھِ یِہنٛدِس عذابس کمی۔ کیٛاہ گژھِ؟ کتھ چھِوا سمجھان؟ کتھ سمجھو کہ نبی چھُ وۄنۍ یہِ تہِ زانان قبر میں۔ وجہ کیٛاہ؟ تُہۍ چھا توجہ؟ گناہ کیٛاہ؟ کمی کمہِ سۭتۍ گژھِ عذابس؟ یہِ تہِ چھُ پانے کران جناب محمد۔ وۄنۍ ما چھُ کتھ سمجھو، ژھانڈُن چھا کینٛہہ؟ یہ مختار کل بنو ذات ذوالجلال، ذات پاک حضرت۔